بیٚیہِ آسن دوٚیِم صفت زکوٰۃ دِنہٕ وٲلۍ۔ زکوٰتس انکار کرن وول چھُ کافر، چھُ مطلقاً، جحوداً، اور اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، ولکن شکا فیہ لا ریب فیہ، اس میں کوئی گنجائش نہیں ہے۔ یُس دپہِ، ہے، زکوٰۃ چھُس نہٕ مانان کینٛہہ، بہٕ دِمہٕ نہٕ زکوٰۃ۔ اسہِ منٛز کۭتیاہ آسن تِم؟ اسہِ منٛز کۭتیاہ مسلمان رمضان دوٚر، روزٕ تھاوان، نماز پران، پانٛژھ وقت، شےٚ وقت قیام اللیل، مگر زکوٰتُک ییٚلہِ مسلہٕ چھُ واتان، دپان، ہے مولوی صٲب، معٲفی، یہِ چھُ دپان انکار۔ کیازِ؟ یہِ ما چھُ مےٚ پتہ، یہِ ما چھُ حلقہٕ کِس ذِمہٕ دارس، یوٗنِٹ کِس ذِمہٕ دارس، تحصیٖل کِس ذِمہٕ دارس، کٲنٛسہِ مرکز کِس ذِمہٕ دارس پتہ، یہِ چھا واتان، یہِ چھُ غٲبی اموٗر۔ یا چھُ یہِ شخص زانان، مےٚ واتیا زکوٰۃ، یہِ چھُ یہِ زانان، بیٚیہِ زانہِ حضرتِ اللہ جل شانہ۔ یہِ چھَنہٕ مےٚ پتہ، کیازِ مےٚ چھَنہٕ پَیی أمِس کوٗتاہ اکاونٹس منٛز، أمِس یہِ کوٗتاہ مالُک مٲلِک، أمِس کوٗتاہ دیٖنار و دِرہم، أمِس کوٗتاہ سۄن رۄف۔ یہِ چھُ شخص زانان، اور یہِ شخص چھُ معلوٗم بخوٗبی زانان، مےٚ چھا زکوٰۃ واتان کِنہٕ نہ۔ مگر اگر اللہ تعالیٰ بچِنۍ أمۍ، کیازِ یہِ چھُ غٲبی اموٗرس سۭتۍ تعلق تھاوان، یہِ مکلف ٹھہراوان چھُ أمِس اللہ سبحانہ و تعالیٰ، أمِس گژھِ بخوٗبی پتہ آسُن مےٚ واتیا زکوٰۃ، اور ییٚلہِ زکوٰۃ واتہِ، یہِ گژھِ نہٕ کُنہِ قٕسمہٕ اتھ منٛز، اللہ تعالیٰ بچٲیِن، کنجوٗسی تہٕ بخیلی کرُن۔ اکھ گوٚو زکوٰۃ الاموال، یعنی مالس زکوٰۃ، تِم چھِ آسان پانٛژھ قٕسمہٕ مال اَسہِ۔ بیٛاکھ گوٚو دوٚیِم زکوٰۃ الابدان، سانہِ بدنٕچ زکوٰۃ، یُس تُہۍ وٕچھِو وٕنہِ انشاء اللہ تعالیٰ عیٖز نٮ۪مازِ برونٛہہ برونٛہہ کرو سُہ زکوٰۃ الابدان، یعنی بدنٕچ زکوٰۃ، سۄ گٔے صدقہٕ، یَتھ وَنان چھِ أسۍ زکوٰۃ الفطر، کٲشِر پٲٹھۍ وَنان چھِ صدقہٕ فطر۔ مگر زکوٰۃ اموالس منٛز چھِ یِوان قریباً پانٛژھ چیٖز، یِمن پٮ۪ٹھ زکوٰۃ چھِ رب العالمین واجب کٔرمٕژ۔ تَتھ منٛز چھُ گۄڈٕنیُک یِوان نقدیٖن۔ نقدیٖنس منٛز چھِ ترٛےٚ چیٖز یِوان، الذهب والفضة، بیٚیہِ گوٚو الدرهم۔ اکھ گوٚو سۄن، بیٚیہِ گوٚو رۄف، بیٚیہِ گوٚو أتھۍ برابر اگر کٲنٛسہِ کرنسی آسہِ، نقد آسہِ۔ یہِ گوٚو اکھ واجب زکوٰۃ۔ دوٚیِم، کتھ پٮ۪ٹھ چھےٚ زکوٰۃ واجب؟ سُہ گوٚو، تتھ چھِ ونان عروض تجارہ، یعنی سُہ مال یتھ سُہ تجارت چھُ کران، بزنس چھُ کران۔ سُہ کُن چھُ سُہ دُکاندٲری کران، لیکن اتھ چھِ پنٕنۍ پنٕنۍ شروٗط۔ دوٚیِم چھُ عروض تجارہ، یتھ چیٖزس سۭتۍ تجارت چھُ کران، ہٮ۪وان کٕنان، اتھ تہِ چھِ زکوٰۃ۔ اور ترٛیٚیِم، سُہ گوٚو زراعت۔ اور اتھ پٮ۪ٹھ چھِ اَسہِ کتھ کٔرمٕژ پتھ کُن، الحمدللہ، یتھ پانہٕ چھُ عُشُر وغیرہ۔ اور ژوٗرِم، تتھ چھِ ونان مویشی، بہیمۃ الانعام، یِم جانورن تہِ چھےٚ زکوٰۃ۔ اور پوٗنٛژِم چیٖز، تَتھ چھِ وَنان دفینہ معدنیات، تِم زٔمیٖنَس تَل چھِ آسان، پرٛانہِ زمانہٕ چھِ آسان خزان بٔڑۍ بٔڑۍ زٔمیٖنَن تَل، پَتہٕ ٲسۍ تِم اچانک نیران، تَتھ تہِ چھِ زکوٰۃ۔ بہرحال، اَسہِ یُس زیادٕ اہم چھُ، تٔتھۍ کَرو انشاء اللہ تعالیٰ کَتھ کَرنٕچ کوٗشِش۔ نمبر 1، سُہ گوٚو نقدیٖنَس اندر، الذهب والفضة، سُہ گوٚو سۄن تہٕ رۄف۔ عموٗماً چھُ سانٮ۪ن بٔچِیَن، سانٮ۪ن بَچَن گَرَن اندر چھُ یہِ چیٖز یِوان لَبنہٕ۔ سۄن چھُ آسان، خانٛدرَس پٮ۪ٹھ چھِ اَنان واریاہَن سۄن، زیادٕ کَم۔ أمِس چھُ زانُن، مےٚ کۭژاہ چھےٚ زکوٰۃ اَتھ سۄنَس دِنۍ اور کِتھ کٔنۍ چھَم زکوٰۃ دِنۍ، اَتھ کیٛاہ چھِ پَنٕنۍ احکام و شروٗط۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ رۄف، یا رۄف چھُ اَمہِ اعتبار، رۄف چھُنہٕ آسان عموٗماً اَسہِ کِہیٖنۍ، مگر رۄفسٕے پٮ۪ٹھ چھُ گژھان کرنسی ہُنٛد یہِ تعداد مُقرر۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في القرآن الكريم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. خذ من أموالهم صدقة تطهرهم وتزكيهم بهما وصل عليهم إن صلاتك سكن لهم والله السميع العليم. وقال النبي صلى الله عليه وسلم. وليس عليك شيء، يعني في الذهب، حتى يكون لك 20 دينارا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب مؤمنين وغم مؤمنا وشفاء صدورنا وجلاء أحزاننا. اللهم تقبل صيامي فيه صياما صائمين وقيامي فيه قياما قائمين. اللهم تقبل صيامنا، اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم احفظنا بالسلام قائدا، اللهم احفظنا بالسلام راقدا. اللهم اغفر لنا كافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين ثم آمين يا رب العالمين يا ذا الجلال والإكرام. سٲری قٕسمٕکۍ تعریٖفات، حمد و ثنا، شُکر و سپاس اللہ سبحانہ و تعالیٰ ہس خٲطرٕ خاص، یُس سون خالق، سون مالک، مدبر اعلیٰ، منتظم اعلیٰ پروردگار۔ بیش بہا درود و رحمت، درود عظمت ٲسِن پیغمبر آخر الزمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا۔ اللہ تعالیٰ سُنٛد چھُ احسان تہٕ فضل، ییٚمۍ رۄبِ کریٖمن أسۍ وٕنکیٚس پننِس عظیٖم گرس اندر مجتمع کٔرۍ، یِمن بابرکت ایامن اندر، یِمن عظمت والٮ۪ن ایامن اندر۔ اللہ تعالیٰ ہس کرو أسۍ دعا، اے رب العالمین، یہِ سون سمُن کر قبوٗل، سٲنۍ روزدٲری کر قبوٗل، سون قیام کر قبوٗل۔ آمین یا رب العالمین۔ اور یُس ذِمہٕ دار آسہِ، ذِمہٕ دار چھِ ٹھہرٲومٕتۍ تَمہِ اعتبارٕ۔ آز کرو أسۍ ہنا تذکرٕ أکِس تتھ مضموٗنس تحت، یُس مضموٗن انتہٲئی پیچیدٕ مضموٗن چھُ، اور ییٚمہِ خٲطرٕ نہٕ موضوع چھُ زیادٕ روزان خطبہٕ کینٛہہ، کیازِ خطبس منٛز چھِ کینٛہہ چیٖز یِتھ پٲٹھۍ یِوان بیان فرماونہٕ۔ اصل چھِ امہِ خٲطرٕ درس آسان، امہِ خٲطرٕ ورکشاپ گژھان، اور پتہٕ تِم امِکۍ سٲری تِم نُقاط یِوان وٮ۪ژھناونہٕ، تمِچ تفصیٖل یِوان عوامس برونٛہہ کنہِ تھاونہٕ، تِمن چھِ واضح گژھان کہِ امِکۍ کیٛاہ چھِ احکام و مسائل۔ سُہ چھُ مضموٗن اشارٕ آسان بعض مُسلمانن لوٚگمُت، خذ من اموالہم صدقہ، یعنی یہِ چھُ زکوٰۃُک مضموٗن۔ یُس زکوٰۃ چھِ، یہِ چھُ انتہٲئی اہم رُکُن اسلامس اندر۔ اور ژور نۄقطہٕ کرٕ بہٕ انشاء اللہ تعالیٰ بیان اختصاراً، اگر اللہ تعالیٰ ہن توفیق دیُت یتھ وقتس اندر یِم نُقاطن پٮ۪ٹھ کتھ کرنُک۔ نمبر 1، سمجھو یہِ زکوٰۃ کیٛاہ گوٚو، امیُک فہم، امِچ تعریٖف۔ دوٚیِم، اتھ کیٛاہ چھِ اہمیت اسلامس اندر۔ اور ترٛیٚیِم چیٖز، اور یتھ زکوٰۃ یُس وۄنۍ دِیہِ، أمِس کیٛاہ چھُ اللہ سبحانہ تعالیٰ عذاب تھوٚومُت۔ اور ژوٗرِم چیٖز، یہِ زکوٰۃ کتھ پٮ۪ٹھ چھےٚ واتان۔ اور پوٗنٛژِم اگر اضٲفی گژھِ پتہٕ اللہ تعالیٰ توفیق دِیہِ، یہِ کمن مدن پٮ۪ٹھ چھِ أسۍ خرٕچ کرٕنۍ۔ یِم پانٛژھ نُقاط چھِ اَسہِ باسان لۄکٕٹۍ مۄکٕٹۍ نُقاط، مگر أسۍ اگر أکسٕے نُقطس پٮ۪ٹھ أسۍ کتھ کرو، یہِ چھُ اکھ مضموٗن برابر۔ دوٚیِم نُقطہٕ چھُ دوٚیِم مضموٗن برابر، مگر چوٗنٛکہِ مےٚ چھُ انشاء اللہ تعالیٰ اُمید قوی رب العالمینس پٮ۪ٹھ، بیٚیہِ تُہنٛدِس اتھ سماعتس پٮ۪ٹھ، فہم و فراستس پٮ۪ٹھ، تُہۍ کٔرِو یتھ پٲٹھۍ سمجھنٕچ کوٗشش انشاء اللہ سبحانہ و تعالیٰ۔ گۄڈٕنیُک چیٖز، یہِ سمجھو یہِ لفظ کیٛاہ گوٚو، الزکوٰۃ۔ یہِ چھِ اہلِ لغہ فرماوان، یہِ ہسا چھُ یِوان دۄن یا ترٛٮ۪ن لفظن خٲطرٕ استعمال کرنہٕ۔ اکھ، الزکوٰۃ مینز گوٚو تزکیہ منٛز، یعنی پاک، پٲکی۔ دوٚیِم، الزیادہ، یعنی اضافہٕ گژھُن کُنہِ منٛز، زیادٕ گژھُن کُنہِ منٛز۔ ظٲہرن چھُ باسان، یُس زکوٰۃ دِنہٕ وول چھُ آسان، یُس زکوٰۃُک مصرف چھُ آسان، أمِس چھُ باسان، مےٚ چھِ زکوٰۃ دِنۍ 2.5%، 100س 2.5 رۄپیہِ، یِتھے پٲٹھۍ 1000س 50، 1,00,000س 500 رۄپیہِ۔ أمِس چھُ باسان، یہِ مے گوٚو ظٲہرن کم، مگر اصل چھُ رب العالمین ناوٕے تھوٚومُت اتھ رُکنس زکوٰۃ۔ اور زکوٰۃُک لغوی معنی چھُ النماء یا الزیادہ، یعنی تُہنٛدِس مالس منٛز اضافہٕ گژھُن۔ اللہ اکبر۔ تُہۍ اگر مُسلمانس یہِ نُقطہٕ یی نا سمجھ، امِچ تعریٖفٕے یٲژ، تیٚلہِ کرِ نہٕ اتھ منٛز کٕہٕنۍ کوتٲہی، کُنہِ قٕسمٕچ کانٛہہ بخیلی، کُنہِ قٕسمٕچ اللہ تعالیٰ لاپروٲہی ورتاوِ نہٕ کانٛہہ انسان۔ اصطلاحن کتھ چھِ ونان یہِ زکوٰۃ؟ فرمان، حق مال یجب فی المال اذا بلغ نصابا معینا۔ فرماوان، یہِ ہسا چھُ سُہ اکھ مٲلی حق، تمہِ مال اندر سُہ مٲلی حق کرُن ادا، یُس اسہِ پٮ۪ٹھ واجب کوٚر اللہ سبحانہ و تعالیٰ۔ تُہۍ لفظ، یُس اللہ سبحانہ و تعالیٰ اسہِ پٮ۪ٹھ واجب کوٚر، سُنت نہٕ کینٛہہ، مسنوٗن نہٕ کینٛہہ، مندوٗب نہٕ کینٛہہ، اللہ تعالیٰ سُنت نہٕ کینٛہہ، نفل نہٕ کینٛہہ، بلکہِ واجب۔ امہِ پتہٕ فرماوان، بلغ نصابا معینا، مگر سُہ یُس أکِس مقرر نصابس چھُ واتان، یعنی سون مال، ییٚمہِ قٕسمُک مال آسہِ، اور تِمن ییٚمہِ ساتہٕ اللہ تعالیٰ اکھ حق کوٚر تٔمِس مقرر ربِ کائناتن، تَمِچ حق ادٲیی کرٕنۍ بھرپوٗر، أتھۍ چھِ أسۍ ونان زکوٰۃ، بشروط مخصوصہ لطائفۃ مخصوصہ۔ اتھ زکوٰۃس چھِ مخصوٗص شروٗط آسان اور یہِ چھُ یِوان مخصوٗص طبقس یِوان بٲگراونہٕ۔ أتھۍ چھِ أسۍ ونان زکوٰۃ۔ یعنی اگر أسۍ بیٚیہِ ونو کٲشِر پٲٹھۍ، سُہ مٲلی حق یُس اللہ سبحانہ و تعالیٰ ہن ٹھہرو سانہِ مال اندر، یُس اسہِ پٮ۪ٹھ واجب آو کرنہٕ اور یتھ معین مدت آیہِ مقرر کرنہٕ اور تمہِ پتہٕ أمِس مخصوٗص شروٗط تہٕ مخصوٗص طبقس تام واتناوُن، أتھۍ چھِ أسۍ ونان زکوٰۃ۔ اور یُس یہِ مضموٗن چھُ، یہِ چھُ انتہٲیی پیچیدٕ مضموٗن آسان، واریاہن آسان امہِ سۭتۍ کنفیوجن تہِ گژھان کریٹ دٮ۪ماغن اندر۔ انشاء اللہ تعالیٰ کرو أسۍ کوٗشش ہنا یہِ سہل بناونُک۔ دوٚیِم نۄقطہٕ چھُ امہِ مضموٗنُک، سُہ چھُ یہِ سمجھُن کہِ یہِ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ ہن فرض یا اتھ کیٛاہ چھِ اہمیت اسلامس اندر۔ نمبر 1، رسول اللہ صلی اللہ علیہ وسلم، اور یہِ صحیح مسلمٕچ روایت چھےٚ، بار بار چھُ بہٕ شاید یہِ حدیث ونان، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان، یہِ اسلام یتھ پٮ۪ٹھ تُہۍ کاربند، ییٚمیُک تُہۍ دعوت چھُو، إن الدين عند الله الإسلام، فرمووُکھ، یہِ چھُ پانٛژن رُکنن پٮ۪ٹھ آسان مشتمل۔ یعنی پانٛژھ بیسک فنڈامنٹلز آف اسلام چھِ یِمن ونان، فایو پِلرز آف اسلام چھِ یِمن ونان، پانٛژھ بُنیٲدی رُکُن چھِ یِمن ونان۔ تِمن چھُ گۄڈٕنیُک رُکُن توحیٖد، شہادتین یتھ ونان چھِ أسۍ، یعنی کُن تہٕ زانُن حضرت اللہ سبحانہ تعالیٰ عبادتس اندر، اور یِتھے پٲٹھۍ رسالتس منٛز کُن زانُن محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز رسالت اسہِ پٮ۪ٹھ واجب۔ دوٚیِم رُکُن چھُ نماز، ترٛیٚیِم فرمان زکوٰۃ، ترتیٖب اعتبار چھُ ترٛیٚیِمٕے رُکُن زکوٰۃ۔ اور یہِ زکوٰۃ ییٚلہِ رُکُن چھُ، تیٚلہِ چھُ زانُن اَسہِ اَتھ کۭژاہ چھِ اہمیت دِژمٕژ رۄبِ کائنات تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآنِ کریٖمن کوٚر غالباً 83 جاین ذکر صرف یہِ آیت، أقيموا الصلاة وآتوا الزكاة۔ أقيموا الصلاة وآتوا الزكاة۔ ییٚتٮ۪ن رۄبِ کائنات چھُ تذکرٕ کران نمازِ ہُنٛد، تتٮ۪ن سۭتۍ تذکرٕ زکاتُک۔ اور شارحین فرماوان، علماء کران سمجھاوان، دپان، یہِ کیازِ کوٚر اللہ تعالیٰ ہن یہِ جملہٕ، مٲنۍتو تُہۍ، کمباین، زٕ رُکُن أنۍ اکے ساتہٕ، أقيموا الصلاة وآتوا الزكاة، توحیٖد تمہِ برونٛہہ، تمہِ پتہٕ بیٚیہِ زٕ رُکُن صیام، تمہِ پتہٕ بیٛاکھ رُکُن حج، مگر منٛز باغُک رُکُن چھُ اتھ زکوٰۃ۔ منٛز باغُک رُکُن چھُ زکوٰۃ۔ یہِ زکوٰۃ کیازِ اوٚن اللہ سبحانہ تعالیٰ نمازِ سۭتۍ؟ 83 جاین چھنہٕ یہِ سہل کتھ کینٛہہ تذکر کرُن۔ امیُک معنی چھُ سمجھاوان، دپان، اگر کانٛہہ مسلمان نماز پرن وول آسہِ، پانٛژن وقتن آسہِ عبادت گزار، پانٛژن وقتن آسہِ جماعت قائم کرن وول، پانٛژن وقتن آسہِ امام صٲبس پتہٕ کَنۍ اقتدا کرن وول، اور اللہ تعالیٰ کٔرنکھ رحم، سٲری آسن ٹایمس تکبیر تحریمہ رٹان، مگر اگر نہٕ زکوٰۃ آسہِ وۄنۍ، أمِس آسہِ واتان زکوٰۃ مگر دِوان آسہِ نہٕ کِہیٖنۍ۔ فرمان چھُ، أمِس چھُنہٕ امیُک نمازِ ہُنٛد کٕہٕنۍ تہِ نفع، کانٛہہ اثر۔ توے اوس سیدنا ابو بکر صدیق رضی اللہ فرماوان، ما بین فرق الصلاة والزکاة۔ یُس تۄہہِ منٛز فرق کرِ، یُس دپہِ نماز گٔے الگ اور زکوٰۃ گٔے الگ، نماز چھُس بہٕ پران الحمدللہ، مگر زکوٰۃ دِمہٕ نہٕ بہٕ، فرمان تٔمِس سۭتۍ چھُ جہادُک اعلان کران حضرت ابو بکر صدیق رضی اللہ عنہ۔ چھِ فرق۔ اور اوے چھُ اللہ سبحانہ تعالیٰ امہِ کِس اہمیتس اندر فرماوان، ورحمتي وسعت كل شيء۔ رب فرمان، ورحمتي وسعت كل شيء فأكتبها للذين يتقون ويؤتون الزكاة۔ رب دپان، بہٕ چھُس پنٕنۍ رحمت تۄہہِ پٮ۪ٹھ گھیراو کٔرِتھ آسان، تۄہہِ پٮ۪ٹھ یہِ سایہِ فگن آسان، یہِ رحمت میٲنۍ وسعت کٔرِتھ، گھیراو کٔرِتھ۔ فأكتبها للذين يتقون ويؤتون الزكاة۔ پس چھُس بہٕ لیکھان اتھ رحمتس تِمن امیدوار، پس چھُس بہٕ یہِ رحمت تِمن خٲطرٕ خاص کران، یِتھ کٔنۍ زٕ صفت بیان، ويتقون ويؤتون الزكاة۔ یِمن طلب آسہِ اللہ تعالیٰ ہس کھوژنٕچ، پرہیزگٲری ہٕنٛز، دوٚیِم بیٚیہِ یِم زکوٰۃ دِنہٕ وٲلۍ آسن۔ أسۍ چھِ رحمتُک دُعا، أمِس چھِ طلبگار، رب کٔرِن اللہ تعالیٰ جماعتس تہِ رحم، سانٮ۪ن عیالن کٔرِن رحم، اولادن کٔرِن رحم۔ اَسہِ منٛز کُس چھُ سُہ شخص یُس دَپہِ ہے، اللہ تعالیٰ گوٚژھ مےٚ رحم و کرم کرُن؟ سٲری چھِ آسان دۄہ راتھ منٛگان رۄبس، ارحم حالنا وارحم عیالنا۔ اے رۄبا، میٲنِس حالس کر تہٕ رحم، میٲنِس عیالس کر تہٕ رحم۔ یہِ کُس چھُنہٕ آسان اَمیُک طلبگار رب العالمین؟ مگر رۄب فرماوان، ورحمتی وسعت کل شیء۔ ہے، ژٕ چھُکھ منٛگان رحمت، مگر باسے رحمت ژےٚ گیراو کٔرِتھ، میٲنۍ رحمت چھےٚ ژےٚ گیراو کٔرِتھ۔ یا میلی تیٚلہِ، ییٚلہِ ژٕ دۄن صفتن ہُنٛد مالک بنکھ۔ وَيَتَّقُونَ وَيُؤْتُونَ الزَّكَاةَ۔ اکھ گوٚژھ آسُن أکِس رۄبس کھوژن وول، بیٚیہِ گوٚژھ آسُن زکوٰۃ دِنہٕ وول۔ اَتٮ۪تھ کوٚر نہٕ اللہ تعالیٰ ہن تذکرٕ نٮ۪مازِ ہُنٛد کینٛہہ، مےٚ دیٖزیو معٲفی، سمجھزیو نہٕ غلط یہِ نۄقطہٕ کینٛہہ۔ یہِ چھِ اہمیت ییٚتٮ۪تھ واضح گژھان کہِ اللہ تعالیٰ ہن کٔر نہٕ اَتہِ تذکرٕ نٮ۪مازِ ہُنٛد۔ اَتہِ کٔرِکھ زٕے، یعنی تقویٰ، یعنی تَتھ چھِ أسۍ وَنان توحیٖد تہِ، یعنی ییٚمِس رۄب سُنٛد تصوُر، خوف، اَتھ چھِ وَنان أسۍ مراقبہ۔ مراقبہ چھِ أسۍ وَنان اِسلامَس منٛز تَتھ چیٖزَس، ییٚمِس یہِ تصوُر روزِ، مےٚ چھُ اللہ تعالیٰ وٕچھان۔ یِتھ پٲٹھۍ نبی صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ تِمن نِش جبریٖل آو اِنسٲنی شکلہِ اندر، تِمو کٔرِن تٔمِس ژور پانٛژھ سوال۔ اکھ سوال کوٚرس احسانس مُتعلق، احسان کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمو فرموس، احسان گوٚو، ژٕ آسکھ عبادت کران، زن آسکھ اللہ تعالیٰ ہس وٕچھان، تَمہِ انداز، تَمہِ خشوع خضوع سان۔ اگر نہٕ تیوٗتاہ روٗزی خیال، توتہِ ژٕ خیال، مےٚ چھُ اللہ تعالیٰ وٕچھان۔ أسۍ ییٚلہِ گۄناہ چھِ کران، اَسہِ چھُ جلوتس منٛز، أسۍ چھِ کھوژان گۄناہ کرنس۔ مثلاً، مسجد منٛز چلایا کانٛہہ فیس بُک، ییٚتہِ وٕچھا نعوذ باللہ کانٛہہ ڈرامہ، ییٚتہِ وٕچھا کانٛہہ اللہ تعالیٰ بیہوٗدہ چیٖز موبایل پٮ۪ٹھ یا بیٚیہِ کانٛہہ گۄناہ۔ اَتہِ چھُ آسان بڑٕ مہذب طریٖقس منٛز مُسلمان رویہِ آمُت یہِ مسجد منٛز رۄبس مغفرت منٛگنہِ۔ مگر ییٚلہِ یہِ واتان چھُ خلوتس اندر، یہِ چھُ دپان کیٛازِ؟ بہٕ چھُس رۄب سٕنٛدِس گرس منٛز، ییٚتہِ چھُ رۄب مےٚ وٕچھان۔ مراقبہٕ گوٚو، أمِس گژھِ تصوُر آسُن، بہٕ ییٚلہِ گرٕ گژھٕ، بہٕ ییٚلہِ کمرس منٛز چِٹھِ دِمہٕ، بہٕ ییٚلہِ زٔمیٖنس پٮ۪ٹھ آسہِ کُنُے زٔنۍ، اَتہِ آسہِ نہٕ مےٚ ہمساے زٔمیٖندار وٕچھان کِہیٖنۍ نہٕ۔ کیٛازِ اکثر یُتھُے أسۍ سونٛت چھُ واتان، اَسہِ چھِ ہمساین ہمساین لڑایہِ گژھان۔ ہُہ چھُ دَپان، أمۍ حظ دیُت مےٚ کُن کُل، ہُہ چھُ دَپان، أمۍ حظ ژٔٹ میٛٲنۍ بیٛٲر، ہُہ چھُ دَپان، مےٚ حظ کوٚر فلٲنۍ نۄقصان۔ یِم چیٖز چھِ مُشاہداتن منٛز یِوان۔ أمِس گژھِ خلوتس منٛز تہِ آسُن یہِ فِکِر کہِ مےٚ چھُ اللہ تعالیٰ ییٚتہِ تہِ وٕچھان۔ توے چھُ عظیٖم واقعہ، بہٕ کرٕ انشاءاللہ مضموٗنس پٮ۪ٹھ، تۄہہِ ترِ سمجھ یہِ لفظ تقویٰ۔ اَسہِ کٔر نہٕ اَتھ پٮ۪ٹھ یِمن رٮ۪تن منٛز کٕہٕنۍ کتھ۔ نتہٕ اوس مےٚ دپان، بہٕ اوسُس قرآنُک اکھ گوٚژھ اہم خطبہٕ آسُن، تقویٰ گژھِ اکھ اہم خطبہٕ، مگر اَسہِ چھُنہٕ وقت میلان تیوٗتاہ کینٛہہ۔ یِم چھِ ژور خطبہٕ آسان، کوٗتاہ ہیٚکہِ انسان بیان کٔرِتھ؟ بہرحال، ابن عمر رضی اللہ تعالیٰ عنہ چھُ اَکہِ ساتہٕ سفرس نیران۔ ابن عمر رضی اللہ تعالیٰ عنہ، اَتہِ چھُ أکِس شخصس پہاڑن منٛز وٕچھان، أکِس شخصس، یہِ چھُ جب آسان رچھان۔ جب ییٚلہِ رچھان چھُ آسان، تاکہِ اَسہِ یی پتہٕ زکوٰۃ انشاءاللہ سمجھ، وٕچھ تقویٰ کیٛاہ چھُ آسان۔ جب ییٚلہِ رچھان چھُ آسان، ابن عمر رضی اللہ تعالیٰ عنہ چھُ أمِس وَنان، اے جب رچھن والہِ، ژٕ کر کٲم، اَسہِ لٔج بۄچھِ، یہِ تیوٗر اکھ دِن اَسہِ مٔلۍ، أسۍ دِمے پونٛسہٕ۔ یہِ چھُ وَنان أمِس جواب، أمِس چھُنہٕ پتہ یہِ چھُ ابن عمر رضی اللہ عنہ۔ چھَس، أین اللہ؟ دوٚپنَس، یہِ جب، یہِ تیوٗر، یہِ ژھاوُل دِمہاے بہٕ، مگر یہِ چھُے نہٕ مےٚ پنُن جب۔ ابن عمر چھُس فرماوان، اَتھ چھُے نہٕ ژےٚ پنُن جب، مٲلکَس ؤنۍ زِ سُہ کھیوٚو رام ہوٗنۍ۔ حدیث صحیح مبارک چھُ۔ مٲلکَس ؤنۍ زِ سُہ کھیوٚو رام ہوٗنۍ، أسۍ دِمو ژےٚ پونٛسہٕ، ژٕ دِ اَسہِ تیوٗر۔ ژےٚ کیٛاہ معاملہٕ چھُے؟ یہِ چھُ ابن عمر رضی اللہ وٕچھان، أمۍ سُنٛد تقویٰ کران چیک، أمۍ سُنٛد متقی آسُن کران چیک۔ یہِ أمِس یہِ جب رچھن وول چھُ أمِس وَنان، دَپان چھُس، أین اللہ؟ اے، اگر ژےٚ تھی کرٕ بہٕ یہِ سودا، بہٕ چھُس نہٕ اَمیُک مالکٕے، مگر رۄب کتہِ؟ رۄب چھُ یِم ہیٚرِ وٕچھان، عرشہِ وول آغا چھُ آسمانس پٮ۪ٹھ وٕچھان، بہٕ کیٛاہ چھُس کران۔ اللہ اکبر۔ یہِ چھُ تَمہِ زمانُک سُہ اَن پَڑھ شخص، تَتھ دورُک اَن پَڑھ شخص، ییٚمِس راسِک اوس گوٚمُت، ییٚمِس نہٕ الف با جیم ٲس پَیی، مگر وٕچھِو تقویٰ کیٛاہ چھُ، وٕچھِو خوف کیٛاہ چھُ۔ اَتھ جلوتَس منٛز دَپان چھُ ابن عمر رضی اللہ عنہَس، کیٛاہ رۄب چھُنا مےٚ وٕچھان، بہٕ کِتھ پٲٹھۍ کَرٕ ژےٚ سۭتۍ یہِ سودا؟ اَمہِ پَتہٕ چھُ أمِس انعام دِوان ظٲہری طور ابن عمر۔ یہِ چھُ أمِس جَبَس تھاوان مٲلۍ، دَپان چھُس، مٲلِک ہاو مےٚ، پَتہٕ تھاوان جَبَس تہِ مٲلۍ۔ یا آسان غلام یہِ شخص، یہِ جَب رَچھان، أمِس تھاوان مٲلۍ۔ پَتہٕ چھُس دۄنوَے دَپان، ژٕ کوٚرمَکھ آزاد، یہِ جَب تہِ گٔے ژےٚ، چٲنِس أکِس کَتھِ پٮ۪ٹھ۔ ژےٚ چھُے یہِ تقویٰ، اللہ تعالیٰ ہن یہِ خوف تھوٚمُت، خوفِ خۄدا۔ اَتھ چھِ وَنان مراقبہ۔ أسۍ چھِ وَنان ظٲہِرَن واریاہ واریاہ دیٖن، مگر أسۍ حقیٖقتَس منٛز عملہِ پٮ۪ٹھ چھِ یہِ کَتھ واتان، تَمہِ ساتہٕ گٔژھۍ آسٕنۍ أسۍ زبردست رۄبَس اعلیٰ کھوژوٕنۍ۔ توے کوٚر اللہ تعالیٰ ہن یہِ رحمت میٲنۍ، یہِ چھا تۄہہِ گیراو کٔرِتھ، مگر اَمہِ رحمت نِش گژھن اُمیدوار تِم، یِمن منٛز زٕ چیٖز آسہِ۔ فرمووُکھ، للذین یتقون ویؤتون الزکاة۔ یِمن یہِ تقویٰ آسہِ، خوفِ خۄدا آسہِ، بیٚیہِ آسن دوٚیِم صفت زکوٰۃ دِنہٕ وٲلۍ۔ زکوٰتس انکار کرن وول چھُ کافر، چھُ مطلقاً، جحوداً، اور اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، ولکن شکا فی، لا ریب فی، اس میں کوئی گنجائش نہیں ہے۔ یُس دپہِ، ہے، زکوٰۃ چھُس نہٕ مانان کینٛہہ، بہٕ دِمہٕ نہٕ زکوٰۃ۔ اسہِ منٛز کۭتیاہ آسن تِم؟ اسہِ منٛز کۭتیاہ مسلمان رمضان دوٚر روزٕ تھاوان، نماز پران، پانٛژن وقتن، شےٚ وقت قیام اللیل، مگر زکوٰۃُک ییٚلہِ مسلہٕ چھُ واتان، دپان، ہے مولوی صٲب، معٲفی، یہِ چھُ دپان انکار۔ کیازِ؟ یہِ ما چھُ مےٚ پتہ، یہِ ما چھُ حلقہٕ کِس ذِمہٕ دارس، یوٗنِٹ کِس ذِمہٕ دارس، تحصیٖل کِس ذِمہٕ دارس، کٲنٛسہِ مرکز کِس ذِمہٕ دارس پتہ، یہِ چھا واتان، یہِ چھُ غٲبی اموٗر۔ یا چھُ یہِ شخص زانان، مےٚ واتیا زکوٰۃ، یہِ چھُ یہِ زانان، بیٚیہِ زانہِ حضرتِ اللہ جل شانہ۔ یہِ چھَنہٕ مےٚ پتہ، کیازِ مےٚ چھَنہٕ پَیی أمِس کوٗتاہ اکاونٹس منٛز، أمِس یہِ کوٗتاہ مالُک مٲلِک، أمِس کوٗتاہ دینار و درہم، أمِس کوٗتاہ سۄن رۄف۔ یہِ چھُ شخص زانان، اور یہِ شخص چھُ معلوم بخوٗبی زانان، مےٚ چھا زکوٰۃ واتان کِنہٕ نہ۔ مگر اگر اللہ تعالیٰ بچِنۍ أمۍ، کیازِ یہِ چھُ غٲبی اموٗرس سۭتۍ تعلق تھاوان، یہِ مکلف ٹھہراوان چھُ أمِس اللہ سبحانہ و تعالیٰ، أمِس گژھِ بخوٗبی پتہ آسُن مےٚ واتیا زکوٰۃ، اور ییٚلہِ زکوٰۃ واتہِ، یہِ گژھِ نہٕ کُنہِ قٕسمہٕ اتھ منٛز، اللہ تعالیٰ بچٲیِن، کنجوٗسی تہٕ بخیلی کرُن۔ کیازِ مومنن ہُنٛد صفت گٔنٛزرو رب العالمینن۔ ییٚتہِ فرمووُکھ تِم آسن نمازن اندر خشوع خضوع کرن وٲلۍ، والذین هم للزکاة فاعلون۔ تتہِ آسہِ تِہُنٛد بیٛاکھ صفت، تِم آسن زکوٰۃ ادا کرن وٲلۍ۔ زکوٰۃ کیازِ؟ یہِ چھُ اللہ تعالیٰ اکھ نظام، سُہ اکھ نظام تھوٚومُت، اور یُس نہٕ اللہ تعالیٰ بچٲیِن کٲنٛسہِ مُلکٕکۍ حٲکمن چھُ تھوٚومُت مقرر کٔرِتھ، کٲنٛسہِ جٲبرن، کٲنٛسہِ عٲدِل حُکمرانن تھوٚومُت مقرر کٔرِتھ۔ ییٚتہِ چھُ ژےٚ گورمنٹ لاگان، أسۍ چھِ أکِس سیکولر کنٹری سۭتۍ تعلق تھاوان۔ ییٚتہِ چھُ گورمنٹن GST کوٚرمُت، SGST چھُ، سٹیٹ GST چھُ یا سینٹرل GST چھُ۔ ژٕ چھُکھ تتھ پرٛٮ۪تھ کانٛہہ چیٖز، اگر ژٕ 10 رۄپیُن چیٖز انکھ، تتھ چھُکھ ژٕ پنٕنۍ 12% یا 18% GST کران تٔتی ادا۔ کیازِ یِمو چھُ امہِ سسٹم کوٚرمُت کریٹ، ژےٚ چھِ آسان MRP یس منٛز دِتھ، یہِ ہسا چھُ انکلوٗڈنگ آل پرایسز، یتھ منٛز چھِ سٲری آمٕتۍ GST وغیرہ ٹیکس کرنہٕ انکلوٗڈ۔ توے چھُ گژھان ییٚمہِ ساتہٕ انفلیشن چھےٚ گژھان، ژےٚ سمجھ، یا درۄجر چھُ گژھان، سُہ چھُ بُنیٲدی ٹیکس بڑاوان گورمنٹ۔ زٔمیٖندارس چھُ بِچارس تیُتُے یِوان تَمہِ ساتہٕ تہِ۔ مگر یہِ ٹیکس برنس منٛز چھُنہٕ کٕہٕنۍ کوتاہی کران۔ ژٕ چھُکھ 10 رۄپیُن چیٖز انان، گۄڈٕ چھُ اتھ ٹیکس بران سۭتۍ۔ ژٕ چھُکھ 100 رۄپیُن چھِ ٹیکس بران سۭتۍ، مگر ییٚلہِ چھِ اللہ تعالیٰ ہن سُہ تہِ 18%، رۄبن ووٚن نہٕ 18 کینٛہہ، رۄبن ووٚن صرف 2.5%، صرف 2.5% ژےٚ، صرف کٔژ تام پرسنٹ، اور سُہ تہِ تَمہِ مال اندر یُس رب العالمین ژےٚ اللہ تعالیٰ ہن سوٗزُے۔ یُس رۄبِ کائنات ژےٚ عنایت چھنے کٔرمٕژ رۄبِ کائناتن۔ اور یُس زکوٰۃ چھُ، اگر پٔزۍ پٲٹھۍ جملہٕ أسۍ کتھ کرو، اگر دُنیاہس منٛز آز تہِ تِتھے پٲٹھۍ زکوٰۃ یہِ قٲیِم کٔرِتھ اسلافو کٔر، عمر بن عبدالعزیز، صحابو، اسلافو، ییٚلہِ تِمو زکاتُک اجتماعی کٔر، اجتماعیت کٔر قائم، بیت المال گوٚو یوٗتاہ ایمپاور، اور تِم ٲسۍ پتہٕ نیران ژھارنہِ، تَمہِ خٲطرٕ اوس ٹیٖم یِوان مُقرر، تُہۍ ژھٲنٛڈِو مسکیٖن محتاج ما چھُ کُنہِ جایہِ، سُہ ووٚتھ یِوان لبنَے۔ اللہ اکبر۔ تِمن ٲسۍ ریسورسز واریاہ کم تہٕ قلیل۔ تِمن ٲسۍ نہٕ سٲنۍ پٲٹھۍ زیننٕکۍ ریسورس ییٖتیٛاہ آز چھِ۔ آز چھُنہٕ 10 منٹ تہِ انسان زیننہٕ ورٲے، 20 منٹ، اوٚڑ گٲنٛٹہٕ تہِ کران ضایع کینٛہہ۔ دَپان، یتھ منٛز تہِ کماوو کینٛہہ۔ مگر تِمن ٲسۍ نہٕ تتھ دورس اندر پتہٕ مساکیٖن بنان کینٛہہ۔ وجہ چھُ، ییٚلہِ زکوٰۃ ٲسۍ مسلمان دِوان اور سُہ اوس بیت المالس منٛز جمع یِوان کرنہٕ اور سرکٲری سطحس پٮ۪ٹھ، اور بیت المالُک ٹیٖم اوس تِمن نِش حقدارن نِش حق واتناونٕچ کوٗشش کران اجتمٲعی طور۔ آج دنیا کی حالت بدل جائے گی، واللہ العظیم، دنیا بدلہِ آز۔ نتہٕ چھُ آز یُس تُہۍ وٕچھان چھِو مغربیت، یُس تُہۍ وٕچھان چھِو سیکولرزم، یُس تُہۍ وٕچھان چھِو امیر امیر تر بنتا جا رہا ہے، غریب غریب تر بنتا جا رہا ہے۔ امیرس ییٚلہِ مال چھُ آسان، تُہۍ وٕچھِو ہندوستانس منٛز چھِ بلینر، ٹرٛلینر، تِم چھِ دۄہ کھۄتہٕ دۄہ بنان۔ تتہِ چھُ سُے شخص تٔمِس ہمساے یُس أکِس فُٹ پاتھس پٮ۪ٹھ شۄنٛگان، سُہ چھُ بۄن بۄن وسان۔ تتہِ چھُنہٕ یہِ نظامِ زکوٰۃ کینٛہہ۔ تتہِ چھُ انسانس، بہٕ کپٲرۍ کماو زیادٕ زیادٕ، سوٗد، سوٗدی کارخانہٕ، باقٕے یہِ وٕچھان بہٕ کپٲرۍ، اور ہُمِس کُن چھُنہٕ توجہ۔ توے چھُ یتھ پوٗرٕ دُنیاہس اگر اِکوِلٹی، اگر پوٗرٕ دُنیاہس منٛز مساوات، اگر پوٗرٕ دُنیاہس منٛز خلق انسانیت، اگر پوٗرٕ دُنیاہس منٛز انفلیشن، غریبی، غرباتن، یِم تمام مشکلات دوٗر چھِ کرٕنۍ، ضروٗرت چھِ یتھ دورس اندر تہِ سُے نظام کرُن قائم، یُس نظام کوٚر قائم حضرت اللہ جل شانہ، اور یُس نظام دیُت قائم کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیز مسلمانو، یتھ زکاتس چھِ واریاہ فوائد۔ سون معاشرٕ، یتھ معاشرس چھِ اَسہِ دۄہ کھۄتہٕ دۄہ پریشٲنی پٮ۪وان وٕچھِنۍ۔ مسٲیِل چھِ واریاہ، مصٲیِب چھِ واریاہ، اور بیمار چھِ واریاہ، مقروض چھِ واریاہ۔ اکھ انسان گژھِ ہا، أمِس گژھِ نہٕ بیت المال آسُن یوٗتاہ کمزور۔ یہِ چھُ گژھان، اللہ تعالیٰ بچٲیِن، بینکس، ہے مےٚ حظ چھُ قرض، ہے مےٚ حظ چھےٚ کوٗر والٕنۍ نکھٕ، ہے مےٚ حظ چھُ بیمار، مےٚ دِیِو 2 لچھ 3 لچھ رۄپیہِ لون، بہٕ ہٮ۪کا أمِس علاج کٔرِتھ؟ یہِ گژھِ ہا سٲنۍ حالت آسٕنۍ مسلمان بحیثیت اہل حدیث؟ نہ۔ اکھ شخص اگر یہِ غلطی چھُ کران کُنہِ مجبوٗری سبب، اور وہاں ہمیں بھی پکڑ جائے گا، ذمہٕ دار چھُ یہِ آسان۔ ذمہٕ دارس چھُ یِوان دستار گنڈنہٕ کینٛہہ، ذمہٕ دارس چھُ یِوان صوفس پٮ۪ٹھ بیہناونہٕ، ذمہٕ دار گژھِ آسُن یِمن دادٮ۪ن تہٕ تکلیفن واتن وول۔ اسہِ ما چھُ گامس منٛز، اسہِ ما چھُ بستی منٛز تیُتھ کانٛہہ مسلہٕ یتھ پٮ۪ٹھ صُبحس اللہ سبحانہ تعالیٰ اسہِ مسئول بنایہِ؟ کلکم راع و کلکم مسئول عن رعیتہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، یہِ چھِ واریاہ اہمیت اتھ زکاتس۔ کیازِ زکاتُک اصلی مقصد چھُ یہِ، یہِ چھُ یِوان امیرن نِش اکھ مخصوٗص حصہٕ کڑنہٕ اور پتہٕ یِوان تِمن تام واتناونہٕ یِم اَمِکۍ ضروٗرت آسن، محتاج آسن۔ اور سُہ تہِ ووٚنُے اللہ، سُہ تہِ چھُنہٕ ژےٚ پانس تام کینٛہہ، سُہ کمن چھُ دیُن، سُہ تہِ ووٚنُے رب العالمیٖنٕے۔ اللہ اکبر۔ یِم چھِ زٕ چیٖز۔ اکھ، زٕ قانوٗن قرآنِ کریٖمٕکۍ۔ اکھ یتھ ونان چھِ أسۍ علم الفرائض، یعنی وراثت کٔمِس کۭژاہ چھےٚ دِنۍ۔ یہِ تہِ کوٚر نُقطہٕ نُقطہٕ بیان حضرت اللہ جل شانہ۔ اتھ منٛز تھٲے نہٕ رۄبِ کائناتن محتاج أسۍ۔ اور دوٚیِم چھُ زکاتُک مسلہٕ۔ رۄبن فرموو اورے زکات کتھ چھا واتان اور یہِ کمن چھا واتناوٕنۍ۔ اتھ منٛز تہِ چھِنہٕ أسۍ، اللہ تعالیٰ بچٲیِن، تذبذبُک شکار کینٛہہ۔ اس لیے چھےٚ گُزٲرِش مُسلمانن، یِم چیٖز سمجھِتھ گژھِ ہمیشہِ زکات دِنہٕ وول آسُن۔ امہِ پتہٕ ییٚلہِ زکاتس کانٛہہ انکار کرِ، قرآنِ کریٖمن کوٚر بیان، فرموکھ، یُس وۄنۍ تۄہہِ منٛز زکات آسہِ رُکاوان، زکاتس بنہِ انکار کرن وول، اور تٔمِس کیٛاہ چھُ فرمومُت اللہ سبحانہ تعالیٰ ہن؟ فرموکھ، والذین ينكزون الذهب والفضة ولا ينفقون في سبيل الله فبشرهم بعذاب أليم۔ رۄب فرمان، یُس تۄہہِ منٛز آسہِ سۄنُک مٲلِک، رۄفُک مٲلِک، سۄن آسہِ کران جمع، رۄف آسہِ کران جمع، ولا ينفقونها في سبيل الله، مگر امِچ حق ادٲیی ٲسۍ نہٕ کران رۄب سٕنٛدِ وتہِ اندر کِہیٖنۍ نہٕ، فبشرهم، پس یِمن دِیِو بشارت کمِچ؟ بعذاب أليم، دگ تُلن وانہِ عذابُک۔ چھُ رۄب فرمان۔ اتہِ آو نہٕ وۄنۍ ونان، ہے، ژٕ چھُکھ نٮ۪ماز پران، ہے، مےٚ حض چھے تھایمژ ماسیمس روزٕ، ہے، مےٚ حض چھُے کوٚرمُت حج زٕ ترٛےٚ، ہے، مےٚ حض چھے کٔرمٕژ فلٲنۍ نیک کٲم۔ نہ، ییٚلہِ ژٕ اتھ چیٖزس انکار کرکھ، نہ دِنہٕ وول بنکھ، بشارت بوزناوان اللہ تعالیٰ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمِچ حض؟ عذاب أليم۔ امہِ پتہٕ فرمانہٕ، يوم يحمى عليها في نار جهنم۔ اور ییٚمہِ نارِ جہنمس منٛز یُس یہِ مال چھُ نا، یہِ یی نارِ جہنمس منٛز تاونہٕ یِہُنٛد یہِ مال۔ فتكوى بها جباههم۔ امہِ پتہٕ یی یِمن یہِ مال تٲوِتھ لاگنہٕ ڈٮ۪کن، جسمس، کمرس۔ اور پتہٕ آس ونان، اے شخصا، یہِ چھُ سُے مال، یُس ژٕ تِجورین منٛز، بینکس منٛز، گرس اندر جمع اوسُکھ کران، مگر زکوٰۃ اوسُس نہٕ دِوان۔ یہِ تاونہٕ یہِ مال انسانس۔ چھِ انسانس سہل، ہے، زکوٰۃ ہیتھ، زکوٰۃ ون ژٕ، ہے، دپان، ہے، أسۍ چھِ ونان۔ أمِس سہل چیٖز یہِ۔ أمِس آے ایٖزی چیٖز، ہے، زکوٰۃ ہا چھِ دِنۍ۔ أمِس باسان، ہے، سرسری ووٚن، یہِ کیٛاہ قصہ چلان زکوٰۃ؟ یا چھُ ژےٚ واجب، واجب۔ اتھ چھُنہٕ کٕہٕنۍ دورا راے، اگر ژٕ انکار کرن وول بنکھ، ژٕ آوُکھ ہلاک۔ توے ٲسۍ ابا بکر صدیق رضی اللہ بیٚکِس فرماوان بیٚکِس جایہِ، ولله لو منعوني عقلا كانوا يؤدونه إلى رسول الله صلى الله عليه وسلم لقاتلتهم على منعه۔ اللہ اکبر۔ وٕچھِو کِتھ پٲٹھۍ چھےٚ کٔرمٕژ یِمو خلیفو خلافت قائم۔ ییٚمہِ ساتہٕ گۄڈٕنیُک خلیفہ آو مقرر کرنہٕ ابا بکر صدیق رضی اللہ تعالی عنہ، تِمو فرموو، واللہ، مےٚ چھُ اللہ تعالیٰ سُنٛد قسم، یُس شخص تۄہہِ منٛز جانور اوس دِوان، پتہٕ اوس جانورس گُدوم آسان دِتھ بطورِ زکوٰۃ، اگر میٲنِس دورِ خلافتس منٛز جانور دِیہِ، مگر گُدوم تھایس گرِ۔ کیٛاہ حض؟ گُدوم تھایس گرِ، راز تھایس گرِ۔ فرمان ابا بکر صدیق رضی اللہ، لقاتلتهم على منعه، تٔمِس سۭتۍ کرِ جہاد ابا بکر صدیق رضی اللہ۔ توحید چھِ أسۍ ونان، توحید چھِ أسۍ بوزان، مگر ہنا پریکٹیکل میجا، ہنا یہِ عملہِ پٮ۪ٹھ۔ مسلمانو، ہمسایہ چھُ واللہ، مقروضہ چھُ واللہ، مسکین محتاجہ چھِ، ادارہ چھِ، جمعیتہ چھِ، حلقہ چھِ، یونٹہ چھِ۔ یِمن چھُ اکھ نظام امیُک۔ اس نظام کو مضبوط کر لو، یہ آپ کی مال کی ضرورت ہے۔ تُہنٛدِ صدقہٕ خیرات چھےٚ ضروٗرت، تُہنٛدِ زکوٰۃ چھےٚ ضروٗرت۔ ییٚلہِ ژٕ اللہ سبحانہ تعالیٰ یِم چیٖز ترٛاوکھ، اللہ تعالیٰ کٔرِن معاف، تیٚلہِ چھُ انتہٲیی زبردست خطرہ آسان اُمت مسلمس اور تِمن مسلمانن۔ امہِ پتہٕ چھُ دوٚیِم، ترٛیٚیِم نۄقطہٕ۔ یہِ گٔے اہمیتس متعلق، کیازِ واریاہ چھُ اہمیت، سُہ ہٮ۪کو نہٕ سٲری چیٖز بیان کٔرِتھ۔ ٹایم چھُ مختصر۔ یہِ زکوٰۃ کتھ کتھ پٮ۪ٹھ دِمو؟ زکوٰۃ، مےٚ چھُ اکھ نوٹ اوٚنمُت بوٚڑ بنٲیِتھ حض، واریاہ، یتھ پٮ۪ٹھ چھِ تفصیٖل مےٚ واریاہ لیٚچھمٕژ، چوٗنٛکہِ مگر یتھ منٛز گژھن قریباً آسٕنۍ واریاہ 500-600 ورق۔ اس لیے بہٕ کیٛاہ سمجھاو تۄہہِ یتھ منٛز کتھ کتھ چھےٚ زکوٰۃ، کِتھ پٲٹھۍ چھےٚ دِنۍ زکوٰۃ؟ اور یتھ زکوٰۃ چھےٚ دِنۍ، تتھ منٛز چھُ دۄیہِ قٕسمٕچ زکوٰۃ آسان۔ اکھ گوٚو زکوٰۃ الاموال، یعنی مالس زکوٰۃ، تِم چھِ آسان پانٛژھ قٕسمہٕ مال اَسہِ۔ بیٛاکھ گوٚو دوٚیِم زکوٰۃ الابدان، سانہِ بدنٕچ زکوٰۃ، یُس تُہۍ وٕچھِو وٕنہِ انشاء اللہ تعالیٰ عیٖز نٮ۪مازِ برونٛہہ برونٛہہ کرو سُہ زکوٰۃ الابدان، یعنی بدنٕچ زکوٰۃ، سۄ گٔے صدقہٕ، یَتھ وَنان چھِ أسۍ زکوٰۃ الفطر، کٲشِر پٲٹھۍ وَنان چھِ صدقہ فطر۔ مگر زکوٰۃ اموالس منٛز چھِ یِوان قریباً پانٛژھ چیٖز، یِمن پٮ۪ٹھ زکوٰۃ چھےٚ رب العالمین واجب کٔرمٕژ۔ تَتھ چھُ گۄڈٕنیُک یِوان نقدیٖن۔ نقدیٖنس منٛز چھِ ترٛےٚ چیٖز یِوان، الذهب والفضة، بیٚیہِ گوٚو الدرهم۔ اکھ گوٚو سۄن، بیٚیہِ گوٚو رۄف، بیٚیہِ گوٚو أتھۍ برابر اگر کٲنٛسہِ کرنسی آسہِ، نقد آسہِ۔ یہِ گوٚو اکھ واجب زکوٰۃ۔ دوٚیِم، کتھ پٮ۪ٹھ چھےٚ زکوٰۃ واجب؟ سُہ گوٚو، تتھ چھِ ونان عروض تجارہ، یعنی سُہ مال یتھ سُہ تجارت چھُ کران، بزنس چھُ کران۔ سُہ کُن چھُ سُہ دُکاندٲری کران، لیکن اتھ چھِ پنٕنۍ شروٗط۔ دوٚیِم چھُ عروض تجارہ، یتھ چیٖزس سُہ تجارت چھُ کران، ہٮ۪وان کٕنان، اتھ تہِ چھِ زکوٰۃ۔ اور ترٛیٚیِم سُہ گوٚو زراعت، اور اتھ پٮ۪ٹھ چھِ اَسہِ کتھ کٔرمٕژ پتھ کُن، الحمدللہ، یتھ پانہٕ چھُ عُشُر وغیرہ۔ اور ژوٗرِم، تتھ چھِ ونان مویشی، بہیمۃ الانعام، یِم جانورن تہِ چھےٚ زکوٰۃ۔ اور پوٗنٛژِم چیٖز، تتھ چھِ ونان دفینہ معدنیات، تِم زٔمیٖنس تل چھِ آسان، پرٛانہِ زمانہٕ چھِ آسان خزان بٔڑۍ بٔڑۍ زٔمیٖنن تل، پتہٕ ٲسۍ تِم اچانک نیران، تتھ تہِ چھِ زکوٰۃ۔ بہرحال، اسہِ یُس زیادٕ اہم چھُ، تٔتھۍ کرو انشاءاللہ تعالیٰ کتھ کرنٕچ کوٗشش۔ نمبر 1، سُہ گوٚو نقدینس اندر الذهب والفضة، سُہ گوٚو سۄن تہٕ رۄف۔ عموٗماً چھُ سانٮ۪ن بٔچِیَن، سانٮ۪ن بَچَن گَرَن اندر چھُ یہِ چیٖز یِوان لَبنہٕ۔ سۄن چھُ آسان، خانٛدرَس پٮ۪ٹھ چھِ اَنان واریاہَن سۄن، زیادٕ کَم۔ أمِس چھُ زانُن، مےٚ کۭژاہ چھےٚ زکوٰۃ اَتھ سۄنَس دِنۍ اور کِتھ کٔنۍ چھَم زکوٰۃ دِنۍ، اَتھ کیٛاہ چھِ پَنٕنۍ احکام و شروٗط۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ رۄف، یا رۄف چھُ اَمہِ اعتبار، رۄف چھُنہٕ آسان عموٗماً اَسہِ کِہیٖنۍ، مگر رۄفسٕے پٮ۪ٹھ چھُ گژھان کرنسی ہُنٛد یہِ تعداد مُقرر۔ ییٚمِس نقد آسہِ، سُہ چھُ یِوان أتھۍ پٮ۪ٹھ مُقرر کرنہٕ رۄف کِس قۭمتَس پٮ۪ٹھ۔ اَوَے چھِ یِم دۄنوَے زانٕنۍ لازِم۔ گۄڈٕنیُک چیٖز، سُہ گوٚو الذهب، سۄن۔ سۄنَس کۭژاہ زکوٰۃ تہِ کوٗتاہ گژھِ آسُن، اَتھ کیٛاہ گژھِ نِصاب آسُن؟ سۄنُک نِصاب چھُ 20 دینار، 20 دینار۔ اور یَتھ أسۍ گرٛامَن منٛز کَرو، سُہ چھُ 85 گرٛام یِوان، 85 گرٛامٕز۔ 85 گرٛام ییٚمِس سۄن اوس، اور اَمہِ پَتہٕ یَتھ وَنان چھِ أسۍ، یَتھ وَنو أسۍ 7.5 تولہٕ تہِ أسۍ کٲشِر پٲٹھۍ۔ ییٚمِس 85 گرٛام سۄن چھُ گَرِ، اَتھ سۄنَس گٔے اَکھ ؤری مُدت۔ کیٛازِ زکوٰتس چھِ مینولی زٕ شرط یِوان لبنہٕ۔ اکھ، امِچ نصاب، یعنی یہِ گژھِ تتھ مقدارس واتُن یتھ پٮ۪ٹھ أمِس زکوٰۃ ایپلاے اتھ پٮ۪ٹھ گژھِ، ٹرمز اینڈ کنڈیشن زکوٰتٕکۍ۔ دوٚیِم، اتھ گوٚژھ آسُن اکھ ؤری کم سے کم گُزورمُت، اکھ ؤری۔ اگر کٲنٛسہِ سۄن آسہِ اوٚنمُت، أمِس ٲسِن امہِ کھۄتہٕ زیادٕ سۄن، مگر اکھ ؤری برونٛہہ ژھُنُن کٕنِتھ، أمِس یی نہٕ سۄنَس زکوٰۃ، یہِ ہیٚکہِ نہٕ کہن رٮ۪تن زکوٰۃ دِتھ کینٛہہ۔ اکھ ؤری گژھِ برابر مُکمل۔ اور 85 گرامن چھِ أمِس یہِ زکوٰۃ دِنۍ، 85 گرامن۔ مثلاً اگر أسۍ آز کرو، دَپہِ ہے مولوی صٲب، کتہِ کرو حساب؟ بہٕ دِمہٕ تھوڑا ٹینٹیٹِو تۄہہِ حساب ییٚتٮ۪ن۔ اگر آز، کیٛازِ سۄنَس چھِ آسان مُختٔلِف قٕسٕم، 18 کیرٹ، 14 کیرٹ، 22 کیرٹ، 24 کیرٹ۔ أسۍ نِمو مٔنٛزِم، اگر أسۍ وٕنکیٚس 22 کیرٹ سۄن نِمو، تَمیُک 1 گرام چھُ، بہٕ اوسُس ٲدۍ کران یہِ چیک، 1 گرام چھُ وٕنکیٚس پرٛزنٹس منٛز ییٚتٮ۪تھ کٔشیٖرِ اندر قریباً قریباً چھُس 8200 رۄپیہِ۔ 8200 رۄپیہِ اِنٹوٗ کروس کۭتیٛاہ؟ 85، یعنی 85 گرام۔ یہِ بنہِ اَسہِ، أمِس چھِ وۄنۍ مُدت مُقرر۔ گوٚو سُہ بنہِ قریباً 697,000 رۄپیہِ۔ ییٚمِس اَتھ ماوُس برابر آسہِ، یعنی 85 گرام اَصلی چھُ سۄن، وۄنۍ چھُ أمِس زکوٰۃ دِنۍ، یہِ کوٗتاہ دِ زکوٰۃ؟ اَمیُک قۭمَتھ چھُ أمِس واتان پرٛزنٹس منٛز 697,000 رۄپیہِ، اور اَتھ چھِ أمِس دِنۍ 2.5، 2.5% زکوٰۃ۔ سُہ کوٗتاہ یی؟ قریباً یی یِمن 697,000، یعنی 7 لچھن قریباً قریباً، سُہ یی 17,425 رۄپیہِ۔ وۄنۍ اگر 17,425 چھِ أمِس بَرٕنۍ، ییٚمِس 85 گرام سۄن آسہِ گرِ، اکھ ؤری آسہِ مُکمل سپدیومُت۔ وۄنۍ اگر اَمہِ کھۄتہٕ زیادٕ آسہِ کٲنٛسہِ سۄن، تٔمِس چھُ اَمہِ حسابہٕ اَتھ کیلکُلیٹ کرُن۔ مثلاً اگر کٲنٛسہِ 85 کھۄتہٕ چھُ ڈبل اَمیُک، کٲنٛسہِ چھُ آسان واریاہ، أمِس چھُ 85 گرام، أمِس آسہِ 85، 85 گوٚو 170 گرام۔ أمِس گژھِ ہُمیُک ڈبل تیٚلہِ پرسنٹیج۔ سُہ بنہِ تیٚلہِ قریباً 34,800 تہٕ کینٛہہ پوینٹس بنن تِم۔ زکوٰۃ۔ یہِ گوٚو سۄنَس زکوٰۃ۔ اَمہِ پتہٕ چھُ رۄف۔ رۄفَس کوٗتاہ ہٮ۪کو أسۍ زکوٰۃ دِتھ؟ رۄفَس منٛز چھِ گرٛامَن منٛز توتہِ یاد، کیٛازِ أسۍ کَرو أمِس تفصیٖل زیادٕ بیان کِہیٖنۍ نہٕ۔ سُہ چھُ 595 گرٛامٕز۔ 595 گرٛامٕز۔ سۄنَس منٛز تھٲیتو اکھ نۄقطہٕ یاد۔ اگر کٲنٛسہِ 500 گرام چھُ، تَتھ چھُ اصل واتان 2.12، یعنی سُے گوٚو، مطلب، اَمیُک گرامٕز کوٗتاہ واتہِ تَتھ 500 گرامَن، 2.5% بَنہِ سُہ تی اَتھ گرامَن منٛز۔ اگر کٲنٛسہِ 170 بَنہِ، تٔمِس ہُرَن یَپٲرۍ گرامٕز۔ اگر تَمہِ کھۄتہٕ پَتہٕ یُس سُہ اَتھ 40 دینار ہیوٚر ہیوٚر گژھن، اکھ اکھ گرام گژھِ علاوٕ۔ بہرحال، یہِ چھُ تفصیٖلی واقعہ۔ بہٕ یِمہٕ رۄفَس پٮ۪ٹھ۔ رۄفَس چھُ 595 گرام۔ اور آز چھُ قریباً سرینگرس اندر رۄفس أکِس گرامس 114 رۄپیہِ قۭمتھ۔ 114 رۄپیہِ چھُ اکھ رۄفہٕ گرام لوان۔ اور 595 گرام کروس اِنٹوٗ، سُہ بنہِ تقریباً 67,830 رۄپیہِ۔ 67,830 رۄپیہِ أمِس برابر آسہِ، وۄنۍ چھُ رۄف أمِس گرِ، مگر أمِس چھُ نقد یوٗتاہ۔ أمِس چھُ یوٗتاہ پونٛسہٕ گرِ جمع، اکاونٹس منٛز جمع، گرِ تِجوری منٛز جمع، یعنی اکھ پونٛسہٕ یوٗتاہ اَمیُک رقم چھُ، کیٛازِ أمِس ییٚلہِ یوٗتاہ پونٛسہٕ گژھِ، ؤری آسہِ گوٚمُت برابر، أمِس کھٔژ اَتھ پٮ۪ٹھ زکوٰۃ 2.5%، گوٚو أمِس چھِ دِنۍ تقریباً 675 تقریباً اَتھ زکوٰۃ۔ یہِ چھُ نقدیٖنَس منٛز یِہوٚے کوسچن۔ چوٗنٛکہِ یہِ چھُ أسۍ الذهب والفضة والدرهم، یِمن ترٛٮ۪ن چیٖزن ہٕنٛز زکوٰۃ۔ اور اَمہِ پتہٕ چھُ بیٛاکھ اہم مسلہٕ، اختصاراً، سُہ گوٚو عروضِ تجارہ، سُہ مال یَتھ یہِ تجارت چھُ کران۔ کانٛہہ وَنہِ، ہے، مکانس چھُم، مکانس واتیا زکوٰۃ؟ نہ۔ کانٛہہ وَنہِ، گٲڑۍ حظ چھَم، اَتھ چھَم زکوٰۃ؟ دَپُس، نہ۔ کانٛہہ دَپہِ، زٔمیٖنس چھُم، اَتھ چھا زکوٰۃ؟ دَپُس، نہ۔ کانٛہہ دَپہِ، مِشیٖنس چھَم، اَتھ چھا زکوٰۃ؟ دَپُس، نہ۔ یہِ چھُ تَتھ مالس زکوٰۃ یَتھ سُہ بِزنِس چھُ کران، لین دین چھُ کران۔ یعنی یَتھ یہِ ہٮ۪وان، یَتھ یہِ کٕنان چھُ، یعنی یَتھ وَنان چھِ أسۍ ہیوٚن دیُن کٲشِر پٲٹھۍ، بِزنِس کٲشِر پٲٹھۍ، تُہۍ سَمجھی، دُکاندار مثال کے طور پر، اَکہِ اَنٛدٕ اَنان، بیٚکہِ اَنٛدٕ کٕنان۔ اَتھ مالَس پٮ۪ٹھ واتہِ زکوٰۃ، مگر اَمہِ خٲطرٕ چھُ اَکھ چیٖز تھاوُن یاد، اَتھ کیٛاہ چھِ شروٗط، ٹھیٖک چھا؟ یُس یہِ بِزنِس آسہِ کران، یہِ گژھِ آسُن مِلکیت أمِس پَنٕنۍ۔ کانٛہہ آسہِ سیلٕز مین، دَپہِ، بہٕ چھُس ہٮ۪وان تہٕ کٕنان، مےٚ تہِ واتیا زکوٰۃ؟ نہ۔ مِلکیت گژھِ آسٕنۍ پَنٕنۍ بِزنِس أمِس۔ دوٚیِم چیٖز گژھِ زانُن کہِ یہِ گژھِ آسُن اَمہِ تجارتٕکہِ نیتَے کوٚرمُت۔ اَکھ آسہِ اَنان، ہٮ۪وان مال، یہِ آسہِ نہٕ مگر تجارت کران کِہیٖنۍ، یہِ آسہِ تھاوان گرِ۔ کانٛہہ چیٖز ہیوٚت أمۍ، یَتھ پٮ۪ٹھ نہٕ زکوٰۃ چھےٚ دِنۍ کِہیٖنۍ نہٕ۔ أمۍ اوٚن کانٛہہ چیٖز تھوٚم گرِ، مثلاً بہٕ دِمہٕ گٲڑۍ، کٲنٛسہِ أنۍ گٲڑۍ پٔرسٕنَل چلاونہٕ خٲطرٕ، زکوٰۃ واتہِ سا؟ نہ۔ اگر وۄنۍ یہِ گاڑِ بِزنِس چھُ کران، گاڑِ کٕنان، ہٮ۪وان گاڑِ، یہِ چھُنہ تجارت؟ اگر کانٛہہ مِشیٖن چھُ اَنان پٔرسٕنَل خٲطرٕ، اَتھ مِشیٖن چھُنہٕ دِنۍ کِہیٖنۍ، لیکِن اگر یہِ مِشیٖن پٮ۪ٹھ کانٛہہ بِزنِس چھُ کماوان، روزگار چھُ کماوان، تَتھ بِزنِسَس، تَتھ کارَس واتہِ زکوٰۃ۔ یہِ چھُ ترٛیٚیِم شرط۔ اور ژوٗرِم چھُ سمجھ یِوان یہِ کہِ یہِ گژھِ آسُن بذاتِ خود آزاد شخص، یہِ گژھِ نہٕ آسُن گِروی یا یہِ گژھِ نہٕ آسُن غلام کینٛہہ عروض تجارتس منٛز۔ ٹھیٖک چھا؟ اور یِم سٲری شروٗط مدِ نظر تھٲیِتھ، یِم تہِ قٕسمٕکۍ چھِ بِزنِس کران اور تِمن چھےٚ زکوٰۃ دِنٕچ کوٗشِش کرٕنۍ مُسلمانس۔ تفصیٖل ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ بیان کٔرِتھ کِہیٖنۍ نہٕ، کُس بِزنِس، کَتھ کۭژاہ کیٛاہ واتہِ۔ وۄنۍ چھِ اَکھ زٕ چیٖز وَنہٕ بہٕ۔ اَتھ چھُ اَکھ مسلہٕ، وۄنۍ اگر دَپہِ تُہۍ مثال دِیِو دُکاندارَس، ہے دُکاندارَس چھُ، أمِس چھُ اَکہِ اَنٛدٕ مال یِوان بیٚکہِ اَنٛدٕ۔ اَتھ پٮ۪ٹھ چھُ اختلاف مسلَس منٛز۔ کیٛازِ مےٚ تہِ کوٚر واریاہَن سۭتۍ رابطہٕ۔ اَتھ پٮ۪ٹھ چھُ مُختٔلِف موقوٗفات۔ بعض چھِ وَنان، اَمہِ خٲطرٕ چھُنہٕ شرط کِہیٖنۍ، اَمہِ خٲطرٕ گژھِ اَکھ ؤری آسُن مُکمل گوٚمُت۔ کیٛازِ ییٚلہِ اَکھ ؤری دُکاندارَس مال اوس، سُہ گژھِ خراب۔ بعض چھِ وَنان، اَتھ چھُنہٕ شرط کینٛہہ، یا سُہ چھُ أمِس بِزنِس منٛز کانٛہہ مال چھُ، پونٛسہٕ چھُ، وۄنۍ چھُ وۄنۍ دَپان، ہے، مےٚ حظ چھُ وۄنۍ باپٲرۍ ہُنٛد قرض۔ ٹھیٖک چھا؟ تَتھ چھُ علماء کران شرح، اگر أمِس قرض آسہِ سُہ قرض یُس أمِس اُمید آسہِ تَرِ واپس۔ قرضس چھِ زٕ قٕسٕم، اَکھ قرض چھُ اُمید آسان، ہے، یہِ تَرِ واپس، بیٛاکھ چھُ، ہے، یہِ نہ تَرِ نہٕ وۄنۍ، اَتھ گٔے 10 ؤری، 15 ؤری، وۄنۍ چھِ تٔمۍ کھٮ۪نَس پٮ۪ٹھ تھٲومٕژ کَتھ کٲشِر پٲٹھۍ۔ اللہ تعالیٰ کٔرِنۍ معاف، قرض گژھِ نہٕ کھیوٚن سہل سہل کینٛہہ۔ أسۍ چھِ تٔمِس برابر، تٔمِس اِنسانَس قرضٕے روزان ہمیشہِ خٲطرٕ۔ اگر کٲنٛسہِ لین دینٕکۍ مسٲیِل آسن، یِم گژھن پوٗرٕ کرٕنۍ وارٕ وارٕ، وارٕ وارٕ۔ کٲنٛسہِ چھےٚ تنگی آسان، وارٕ وارٕ دیُتُس۔ اور ییٚمِس سُہ داران آسہِ، سُہ تہِ گژھِ تٔمِس صبر و تحملس کٲم یُن، سُہ گژھِ تٔمِس زیادتی کرُن کِہیٖنۍ نہٕ۔ اللہ تعالیٰ بچٲیِن، یہِ چھُ پتہٕ تٔمِس عزتس ترٛاوان ٹاس۔ سُہ چھُنہٕ مُسلمان سُنٛد شیوٕ آسان۔ لین دینٕکۍ معاملہٕ چھِ آسان، مگر اگر أمِس قرض چھُ، اُمید چھےٚ واپس ترنٕچ، تیٚلہِ گژھِ أمِس بِزنِس منٛز کاوُنٛٹ، یہِ تھٲیِو یاد۔ اور أمِس گژھِ ڈِڈَکٹ اَتٮ۪تھ کُس؟ ییٚمِس یہِ داران آسہِ۔ اگر لُکھ آسن أمِس داران، أمِس آسہِ اُمید یِم ترن اکھ ؤری بعد، اور أمِس آسن رۄپیہِ 5 لچھ، 10 لچھ، یہِ آسہِ بیٚیِس داران، سُہ گژھِ ڈِڈَکٹ سُہ ایماوُنٛٹ، اور یُس ایماوُنٛٹ أمِس بچہِ، ٹھیٖک چھا، اور تتھ کرِ حساب، یہِ کوتاہ سمہِ تہٕ اَمہِ اعتبار دِیہِ 2.5% زکوٰۃ۔ یہِ چھُ عروضی تجارتس منٛز، پرٛٮ۪تھ کانٛہہ بِزنِسس منٛز۔ چھا ٹھیٖک حظ؟ اَمہِ پتہٕ چھُ ترٛیٚیِم چیٖز، یَتھ بہٕ کَتھ کَرٕ، چوٗنٛکہِ اَسہِ چھُ وقت مۄکلیو اَسہِ، اگر اللہ تعالیٰ ہن توفیٖق دیُت، تہٕ بیٚیہِ کَرو اِنشاءاللہ کُنہِ ساتہٕ اَتھ پٮ۪ٹھ تفصیٖلن کَتھ۔ اَمہِ خٲطرٕ گوٚژھ آسُن اَوَے ؤرٕک شاپ اَکھ، یَتھ منٛز سوالات چھِ آسان، جوابات چھِ آسان، نُقاطن پٮ۪ٹھ چھِ کَتھ گژھان۔ بہرحال، أسۍ ہٮ۪کو نہٕ کَتھ کٔرِتھ وٕنکٮ۪س کِہیٖنۍ حظ، تہٕ اللہ تعالیٰ ہَس منٛگو رب العالمیٖن اَسہِ دِ بوزُن عمل کرنُک توفیٖق۔ یا رب اللہ، سٲنۍ پریشٲنی کر دوٗر، یا اللہ، سٲنۍ مُشکِل کر آسان۔ رب العالمیٖن، یِمو سوالہِ دعا خٲطرٕ ووٚنمُت، مےٚ چھُ واریاہو عزیٖزو واللہ فون کوٚرمُت راتہٕ پٮ۪ٹھَے۔ اَکھ بَچہٕ چھُ بٮ۪مار، کٲلۍ کٮ۪تھ تٔمِس سٔرجری، لۄکُٹ بَچہٕ اَکھ، بیٛاکھ بٔچی تہِ بٮ۪مار، ایڈمِٹ، بیٛاکھ تہِ بٮ۪مار۔ رب العالمیٖن، یِمو سوالہِ دعا خٲطرٕ ووٚن، تِمَن کر شفاء عاجل عطا، شفاء کامل عطا۔ ربنا تقبل منا إنك أنت السميع. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال الله تعالى في القرآن الكريم: أعوذ بالله من الشيطان الرجيم. خذ من أموالهم صدقة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا وشفاء صدورنا وجلاء أحزاننا. اور یہِ چھُ اکھ درخواست آمُت حظ، اَمہِ خٲطرٕ گژھِ انشاءاللہ چندٕ جمع حظ۔ یہِ چھُ بٹپورہ، پٔتمہِ لٹہِ آسہِ تۄہہِ اجتماعس منٛز پتہ، تِم آیہِ یور تَمہِ ساتہٕ کوٚر یِمو تھوڑا چندٕ تہِ نیٚبرٕ کَنہِ جمع۔ تہٕ یِمو چھِ ترٛٲومٕژ وۄنۍ مسجدٕچ ہِسٹری حظ، تہٕ یِمن چھُ قرض وغیرہ مسجد واریاہ، تہٕ اَمہِ خٲطرٕ کٔرۍزیو بھرپوٗر معاونت حظ۔ بیٚیہِ چھُ واریاہ مُسلمانو سوالہِ دعا خٲطرٕ ییٚتہِ نذر و نیاز کٔرمٕتۍ حظ۔ اللہ تعالیٰ ہَس کرو أسۍ دعا رب العالمیٖن، یِمن تہِ کر رب العالمیٖن پنٕنۍ حاجت روا۔ چوٗنٛکہِ اکھ نۄقطہٕ چھُ مےٚ اکھ وَنُن، أسۍ کرو اختتام تہٕ کرو دعا تہِ کینٛہہ، ییٖتِس کالَس چندٕ تہِ گژھِ جمع۔ یُس مےٚ اکھ آیہِ کریٖمہ تلاوت تۄہہِ برونٛہہ کَنہِ کٔر، خذ من أموالهم صدقة۔ اللہ تعالیٰ دِیا موقعہٕ نہ دِیا کینٛہہ، اَسہِ اوس اکھ اہم مسلہٕ تہِ، سُہ گوٚو صدقہ فطرس متعلق تہِ، مگر أسۍ ہٮ۪کو نہٕ تِم کلام ییٚتہِ کٔرِتھ کینٛہہ۔ انشاءاللہ اگر اللہ تعالیٰ توفیٖق دیُت، بیٚکِس جمعس پٮ۪ٹھ کرو تفصیٖلی تتھ پٮ۪ٹھ کتھ۔ صدقہ فطر کِتھ پٲٹھۍ چھُ دیُن، کر چھُ دیُن، بہتر کیٛاہ چھُ دیُن، چھا ٹھیٖک حظ؟ یہِ کر چھُ، اَمیُک وقت کیٛاہ چھُ، سُہ کرو أسۍ انشاءاللہ بیٚکِس جمعس۔ مگر یہِ آیہِ کریٖمہ یۄس مےٚ کٔر، چوٗنٛکہِ اتھ ترجمہٕ کرٕ بہٕ تھوڑا بہت۔ خذ من أموالهم صدقة۔ یُس یہِ خذ چھُنہ لفظ، یہِ چھُ صیغہ امر حظ۔ اتٮ۪ن چھُ اللہ تعالیٰ فرمان خود نبی اکرم صلی اللہ علیہ وسلمس، خذ من أموالهم صدقة۔ بس یا رسول اللہ صلی اللہ علیہ وسلم، ہیٚیِو حظ یِمن صدقہٕ، یعنی مال زکوٰۃ۔ اتہِ چھُ بطور امر تہٕ حکم آمُت کرنہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم، خذ من أموالهم صدقة۔ اور پتہٕ آو وننہٕ سۭتۍ زٕ چیٖز۔ یہِ آیت چھِ بہتریٖن آیت، چوٗنٛکہِ بہٕ ہٮ۪کہٕ اوٚتَتھ ووتُس نہٕ بہٕ کِہیٖنۍ نہٕ۔ پتہٕ آو وننہٕ سۭتۍ، کیٛازِ چھُ ہیوٚن یِمن مال؟ فرمان اللہ سبحانہ تعالیٰ، تطهرهم وتزكيهم۔ فرمووُکھ، تاکہِ یِہُنٛد مال بنہِ اَمہِ سۭتۍ پاک و صاف۔ تُہۍ چھِو نا کماوان، حلال چھا کماوُن رُت کِنہٕ خراب؟ یہِ چھُ کماوُن حلال چھُ رُت۔ کیٛازِ؟ إن الله طيب لا يقبل إلا طيبا۔ اللہ تعالیٰ چھُ پانہٕ تہِ پاک، سُہ چھُ پاکسٕے کران پسنٛد۔ اللہ تعالیٰ چھُنہٕ تَتھ صدقس کران قبوٗل یُس آسہِ حرامُک۔ حلالکس چھُ رب العالمین قبوٗل کران۔ مگر ییٚتٮ۪ن فرمان اللہ سبحانہ و تعالیٰ، یِمن حظ اَمہِ مالہٕ منٛز، حلال مالہٕ منٛز کیٛاہ؟ زکوٰۃ۔ اَمہِ زکوٰۃ سۭتۍ کیٛاہ گژھِ؟ حلال چھُ أمِس ظٲہرن حلال، مگر یہِ چھُنہٕ توٚتام حلال کینٛہہ، یوٚتام أمۍ حلال منٛز یہِ گۄڈٕ زکوٰۃ کَڑِ، تیٚلہِ بَنہِ یہِ حلال۔ یہِ چھُ اہم نۄقطہٕ۔ یہِ حلال بَنہِ تیٚلہِ، کیٛازِ رۄب چھُ پانَے فرماوان، تطهرهم وتزكيهم، اَمہِ سۭتۍ گژھِ یہِ طاہر، پاک، صاف مال۔ حالانکہ أمِس چھُنہ مال پاک ٲسۍتھٕے، مگر یہِ چھُنہٕ وۄنۍ معنوی لحاظ پاک، یہِ بنہِ تیٚلہِ پاک، ییٚلہِ اَمہِ منٛز یہِ زکوٰۃ کَڑِ۔ اَمہِ پتہٕ آو فرمانہٕ، "وصل علیہم ان صلاتک سکن لہم، تسکن لہم۔" اَمہِ پتہٕ فرموو اللہ تعالیٰ ہن، وۄنۍ ییٚمہِ ساتہٕ یہِ زکوٰۃ دِیہِ، پتہٕ یِمن یہِ دِوان آسہِ ذِمہٕ دارن اَتھِ، چھٹہِ حلقہٕ کٮ۪ن ذِمہٕ دارن، یوٗنٹہِ کٮ۪ن ذِمہٕ دارن، پتہٕ چھِ تِمن پٮ۪ٹھ حُکم کران، واجب اللہ تعالیٰ فرض فرماوان، کیٛاہ؟ "وصل علیہم"، پس یِہنٛدِ خٲطرٕ کٔرِو دُعا۔ ییٚتہِ چھِ أسۍ مالٕے یوت ہٮ۪وان، دُعاے خٲر کرو نہٕ۔ یہِ چھُ اللہ فرماوان، اللہ سبحانہ تعالیٰ فرماوان نبی رحمتس، "وصلوا علیہ"، پس کٔرِو یِمن خٲطرٕ دُعا۔ کیٛازِ؟ "ان صلاتک سکن لہم"، کیٛازِ یہِ دُعا تُہُنٛد کرِ یِہنٛدِس دِلس اطمینان پٲدٕ، تسکیٖن پٲدٕ، سکوٗن پٲدٕ۔ تُہۍ وٕچھِو، اَتھ منٛز کوٗتاہ معنی چھُ اَتھ آیتَس منٛز۔ گۄڈٕ آو وَننہٕ، یِمَن ہیٚیِو حظ یہِ زکوٰۃ۔ پَتہٕ ییٚلہِ زکوٰۃ ہٮ۪ن، گوٚو مُراد چھُ، بعضو لیوٚکھ اَتھ پٮ۪ٹھ، دوٚپُکھ، اگر نہٕ کانٛہہ اِنکار، أمِس سۭتۍ ہٮ۪کو زیادتی تہِ کٔرِتھ۔ اگر نہٕ کانٛہہ زکوٰتَس أمِس آسہِ پَتہ، یا چھُ زکوٰتَس واتان، اور ذِمہٕ دارَس چھِ، یِم ہٮ۪کَن أمِس سۭتۍ زیادتی تہِ کٔرِتھ، اللہ تعالیٰ لَڑٲے نہٕ کینٛہہ۔ یعنی زور، مےٚ لَے ژٕ دِ سا، ژٕ کیٛازِ دِکھ نہٕ؟ کیٛازِ یہِ چھُ امر، یہِ چھُ واجب۔ تتہِ آو نہٕ ونان، ہے، ژٕ دِ، اتہِ آو ونان، یِمن ہیٚیِو زکوٰۃ۔ مگر سۭتۍ کیٛاہ وننہٕ؟ فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ یِم زکوٰۃ دِنو، فرمووُکھ، یِمن ٲسۍزیو کران کیٛاہ؟ "وصل علیہم"، یِہنٛدِ خٲطرٕ ٲسۍزیو دُعا کران، برکاتٕکۍ دُعا، ایمان خٲطرٕ دُعا، تصحیح ایمان خٲطرٕ دُعا۔ اور أسۍ چھِ تِمن تہِ سارنٕے دُعا کران، رب العالمیٖنہ، یِم یِم صدقات و خیرات کوٚر، ییٚتٮ۪ن تہِ اَمہِ مزید آسہِ کوٚرمُت، حقن، ہمساین، محتاجن، مسکیٖنن، غربان نِش آسن وٲتمٕتۍ، یِمن ایامن اندر رب العالمین صدقہٕ کر قبول، نذر و نیاز کر قبول، ربا سانہِ پریشٲنی کر دوٗر۔ واریاہ چھُ نذر و نیاز مسجد پاکس، 100، 200، 100، 500، رب العالمیٖنہ۔ أسۍ چھِنہٕ پَے کٔمۍ کٔمۍ چھِ دیُن رب العالمیٖنہ۔ رب العالمین، ییٚمہِ نیتہٕ دیُتُکھ، ییٚمہِ حاجتہٕ دیُتُکھ، سُہ کوٚرُکھ انجام، سُہ انُکھ انجام۔ ربا، سانٮ۪ن بیمارن کر شفا۔ أکۍ چھُ دعا شفا خٲطرٕ 5 رۄپیہِ دِتمٕتۍ، بیٚیہِ چھِ 250 رۄپیہِ دِتمٕتۍ۔ رب العالمیٖنہ، شفا عاجل کر عطا، شفا کامل عطا۔ رب کائنات، یِم بیمار چھِ گرن اندر، ہسپتالن اندر، یِم بچہِ یِہنٛدِ خٲطرٕ مےٚ فون آو کرنہٕ، رب العالمیٖنہ، تمام بیمارن کر شفا، شفا عاجل عطا، شفا کامل عطا۔ اسہِ تہِ آسن گرِ بیمار، تۄہہِ تہِ چھِ آسان، واریاہن آسن گرن بیمار، رب العالمیٖنہ، یِم یِم بیمار شفا عاجل عطا۔ رب العالمیٖنہ، سانٮ۪ن گُناہن کر مغفرت۔ ربا، سانٮ۪ن گُناہن کر مغفرت۔ ربا، سانٮ۪ن گُناہن کر مغفرت۔ ربا، سانہِ پریشٲنی کر دوٗر، سانہِ پراکندگی کر دوٗر۔ ربا، یِم سٲنۍ فاقہٕ تھاو قبول۔ ربا، سٲنۍ فاقہٕ تھاو قبول۔ سون قیام کر قبول۔ رب العالمیٖنہ، یِم اسہِ اعمال صالحہ دِتۍ انجام، تِم کر پننہِ دربار قبول۔ تِم کر پننہِ دربار قبول۔ ربا، پننہِ ورٲے مہ تھاو کٲنٛسہِ کُن محتاج۔ رب العالمین، غریٖبن کر غریٖبی دوٗر، لاچارن کر دستگیٖری پنٕنۍ عطا، کورِ مالٮ۪ن دستگیٖری، گوٚبُر مالٮ۪ن دستگیٖری۔ یا اللہ، یِم بے روزگار کرُکھ حلال روزگار عطا، یِمن تہِ سوٗزمٕتۍ تِمن کر برکت عطا، زمیٖندارن برکت، رب العالمین، گارن کر برکت، تمام طبقاتن کر برکت۔ رب العالمین، سٲنۍ ہم تہٕ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ رب العالمین، منگان چھی، یہِ اَسہِ پروردگارا غلط پوٚر، تہِ مٔشراو سانہِ ذہنہٕ منٛز، یہِ حق پوٚر پروردگار، تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اور انتظامیہ چھُ گُزٲرِش حظ کران، یُس انشاء اللہ تعالیٰ آز چھُ شبِ قدر تہِ أزکہِ پٮ۪ٹھ شروع، آز یی انشاء اللہ نماز 11 بجے پرنہٕ۔ تہٕ ییٚتہِ آسن خطیٖب تہِ محمد حفیظ کُٹے صٲب، تہٕ مستوٗراتن خٲطرٕ تہِ آسہِ انتظام انشاء اللہ تعالیٰ۔ اور اَسہِ اوس بیٛاکھ اکھ سوال صدقہ فطرس متعلق، انشاء اللہ سُہ کرو أسۍ بیٚکِس جمعس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن توفیق۔ وصلی اللہ تعالیٰ خیر خلقہ محمد وعلی آلہ وسلم۔